السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، تُہۍ ٲسِو سٲری اَصٕل پٲٹھۍ۔ آز کَرو أسۍ اَکہِ نَیہِ سبقٕچ شُروٗعات، ییٚمیُک ناو چھُ فٲصلہٕ۔ یہِ چھُ سبق نمبر 14، صفہٕ نمبر 76 پٮ۪ٹھ۔ تُہۍ کٔڑِو پَنٕنۍ کِتاب، أسۍ کَرو سبق شروٗع۔ فٲصلہٕ چھُ تۄہہِ پَتہٕے، ییٚمہِ ساتہٕ دۄن درمیان کانٛہہ تنازٕ آسہِ یا کانٛہہ نیاے آسہِ، پَتہٕ تِمَن درمیان یُس زَن کیس سُہ نیاے أنٛزرٲوِتھ دِوان چھِ، تَتھ چھِ وَنان فٲصلہٕ۔ ییٚتنَس چھِ کینٛہہ گۄڈٕنیتھٕے یَتھ منٛز نٔوۍ الفاظ، یِم پَرو أسۍ۔ گۄڈٕنیتھٕے چھُ عٲجِز۔ عٲجِز مطلب گوٚو یُس تنٛگ آسہِ آمُت۔ پَتہٕ چھُ اَمہِ پَتہٕ آر۔ آر گوٚو رحم یا ہمدردی۔ فٲصِل گوٚو فٲصلہٕ کَرَن وول۔ لاگر گژھُن گوٚو کمزور گژھُن۔ بُرنزا گوٚو کینٛہہ کال پَتہٕ۔ مُجوٗنٛٹ گوٚو بیکٕل۔ نیاے گوٚو یُس تۄہہِ پَتہٕ ییٚمہِ ساتہٕ کانٛہہ فساد یا کانٛہہ پنٛگہٕ آسہِ دۄن درمیان، سُہ گوٚو نیاے۔ زارٕ پار کَرُن گوٚو رِکویسٹ کَرٕنۍ بار بار۔ ہانکل گٔے ہانکل۔ پادشاہَم گوٚو میانہِ پادشاہ۔ شخصا اوس جنگلہٕ مٔنٛزۍ پکان۔ أکِس جایہِ وُچھُن اکھ سٕہہ پنجرس منٛز ودان۔ شخص ووت پنجرس نکھٕ پہن۔ سٕہن کوٚرُس زارٕ پار، شوٹھ مۄکلاوتن۔ انسانن ووٚنُس، بہٕ مۄکلاوہتھ اما پوٚز ژٕ ما تراوہم پتہٕ۔ سٕہہ اوس عٲجِز گوٚمُت، دوٚپنس، نہ نہ، ہرگز کھٮ۪متھ نہٕ۔ انسانس آو آر، پنجرٕ مُژرووُن ہانکل، کوٚرُن سٕہہ آزاد۔ چوٗنٛکہِ ییٚتنَس چھُ اَکہِ ساتہٕ اکھ شخص اکھ آسان جنگلہٕ مٔنٛزۍ پکان، یہِ چھُ جنگلس منٛز أکِس سٕہس وٕچھان پنجرس منٛز قٲد گٔژھِتھ۔ تہٕ یہِ سٕہہ چھُ آسان واریاہ تنگ آمُت تَتھ پنجرس منٛز، یہِ چھُ آسان واریاہ کمزور گوٚمُت۔ تہٕ یہِ چھُ پتہٕ أمِس انسانس کران گُزٲرِش کہِ مےٚ مۄکلاو ژٕ ییٚمہِ پنجرٕ منٛز، مےٚ کر ییٚمہِ منٛز آزاد۔ چوٗنٛکہِ انسانس چھُ پتہٕے کہِ سٕہہ چھُ، یہِ چھُ کھٮ۪وان ماز، یہِ ہیٚکہِ مےٚ تہِ کھٮ۪تھ۔ اس لیے چھُ أمِس وَنان کہِ نہ، بہٕ مۄکلاوَتھ نہٕ کینٛہہ ژٕ، اگر بہٕ ییٚمہِ پنجرٕ منٛز نٮ۪بر کَڑَتھ، ژٕ کھیٚہَن شوٹھ، ژٕ ژھٕنہَن شوٹھ مٲرتھٕے۔ چوٗنٛکہِ سٕہہ چھُ آسان پَنٕنۍ کِنۍ تنٛگ آمُت، یہِ چھُ وَنان أمِس، نہ نہ، بہٕ کَرٕ نہٕ ژےٚ کِہیٖنۍ۔ اِنسانَس چھُ اَتنَس ہمدردی ہُنٛد جذبہٕ گژھان پٲدٕ، أمِس چھُ رحمُک جذبہٕ گژھان پٲدٕ، تہٕ یہِ چھُ أمِس سٕہَس کَران اَمہِ پنجرٕ منٛز آزاد۔ سٕہن دِژ دٕنہ تہٕ ووٚنُن اِنسانس، مےٚ وٲتۍ 10 دۄہ فاقے۔ ییٚلہِ سٕہہ پنجرٕ منٛز نٮ۪بر درٛاو، دِژ أمۍ پننِس پانس دٕنہ وُنہ تہٕ ووٚننس، 10 دۄہ وٲتِم کینٛہہ کھٮ۪نسٕے۔ چارٕ کیٛاہ چھُم ژےٚ کھٮ۪نہٕ ورٲے؟ ییٚتنَس چھُنہٕ مےٚ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ، اس لیے چھُنہٕ مےٚ کٕہٕنۍ تہِ چارٕ اَمہِ بغٲر کہِ بہٕ ژھٕنَتھ ژٕ کھٮ۪تھ۔ اِنسانن ووٚنُس، نسا تہٕ مےٚ سۭتۍ ما چھُ یہِ لفظ؟ اِنسانن دوٚپُس، ہے، مےٚ ووٚنُے ژےٚ گۄڈَے، بہٕ ترٛاوَتھ تیٚلہِ یَلہٕ، ییٚلہِ نہٕ مےٚ کِہیٖنۍ کَرَکھ۔ تہٕ مےٚ سۭتۍ چھُنہٕ ژےٚ یہِ لفظ کینٛہہ۔ پَکھ سا، أسۍ ژھارون کانٛہہ فٲصِل۔ تہٕ چلو، وۄنۍ اگر ژٕ یہِ چھُکھ وَنان، مگر اَمہِ برونٛٹھ أسۍ ژھانٛڈون کانٛہہ سُہ، یُس اَسہِ درمیان فٲصلہٕ کَرِ۔ سٕہن مون۔ دوٗرِ ٲس گاوا گاسہٕ کھٮ۪وان، گٔے أمِس نِش، دوٚپہَس، وَن سا پادشاہَس واتیا اِنسان کھیوٚن؟ سٕہن تہِ مون یہِ چیٖز۔ یِمو وٕچھ اکھ گاو اکھ گاسہٕ کھٮ۪وان، یِم گٔے أمۍ سٕے نِش۔ أمِس ووٚنُکھ، دوٚپہَس، وَن سا پادشاہَس واتیا اِنسان کھیوٚن؟ پادشاہ مطلب یُس زَن کہِ سٕہہ چھُ، یہِ چھُ آسان جانورن ہُنٛد بادشاہ، جنگلُک بادشاہ۔ پرٛژھٮ۪س یہِ، کیٛاہ مےٚ واتیا یہِ اِنسان کھیوٚن؟ گٲو ژایہِ بیٖمہٕ سۭتۍ تھر۔ گٲو تہِ کھوٗژ، أمِس تہِ ژایہِ تھر تھر۔ دوٚپنکھ، سٕہہ پادشاہس شوٗبہِ عٲش کٔرِتھ اِنسان کھیوٚن۔ اِنسان چھُنہٕ احسان یاد تھاوان۔ گاو ییٚلہِ بُڈِتھ لاگر چھےٚ گژھان، اِنسان چھُس دَکہٕ دٲلۍ دِوان۔ گاو کھوٗژ، أمِس باسیو، اگر بہٕ دَپہٕ کہِ اِنسان مَسا کھٮ۪ن کینٛہہ، مےٚ کھیٚیہِ شاید مے۔ أمۍ ووٚنُس، دوٚپنَس، آ، بِلکُل، ژٕ ہیٚکہِ یہِ عٲش کٔرِتھ کھٮ۪تھ، تِکیٛازِ یہِ چھُ احسان فراموش۔ ییٚلہِ گاو بُڈٕ چھِ گژھان، پَتہٕ چھُ یہِ مثلاً لاگر چھِ گژھان، کمزور چھِ گژھان، اِنسان چھُنہٕ پَتہٕ تٔمِس تِتھ کٔنۍ رَچھان کینٛہہ، بلکہِ دَکہٕ دٲلۍ دِوان۔ فٲصلہٕ بوٗزِتھ ووٚن اِنسانَن، "سہس، بہٕ کَتہِ مانَے گٲو ہُنٛد؟ توتہِ گژھن بیٚیہِ زٕ فٲصلہٕ آسٕنۍ۔" اِنسان دوٚپُس، "نہ، یہِ چَلہِ نہٕ کینٛہہ، بلکہِ أمِس گٲو بغٲر گژھن بیٚیہِ زٕ تِم آسٕنۍ، یِم اَسہِ درمیان فٲصلہٕ کَرَن۔" سہن دوٚپُس، "اَدٕ سا، کینٛہہ پَرواے چھُنہٕ۔" نَکھَے اوس موٚٹ دیودارا، ووٚنُکھ أمۍ سٕے پَنُن نیاے۔ أمۍ ووٚنُکھ، "سہس واتہِ اِنسان کھیوٚن، اِنسان چھُ ظٲلِم، یہِ چھُ کُلٮ۪ن پرٛٮ۪تھ ؤری لنٛجہِ تھٔلِتھ نِوان، پَتہٕ چھُکھ مکژٕ ہٮ۪تھ پَتَے روزان۔" دیودارَن تہِ دِژ یِہوٚے راے کہِ آ، بِلکُل، سُہ ہسا ہیٚکہِ أمِس اِنسانَس کھٮ۪تھ، تِکیٛازِ یُس زَن کہِ اِنسان چھُ، یہِ چھُ ظٲلِم، یہِ چھُ کُلٮ۪ن ژھٕنان لنٛجہِ ژٔٹِتھ، یہِ چھُ یِمَن ٹھَلان، یہِ چھُ یِمَن مۄکژٕ ہٮ۪تھ آسان پَتَے۔ یہِ بوٗزِتھ پرُژھ سہن اِنسانَس، "وَن سا، کیٛاہ چھُکھ وَنان؟" سہن دوٚپُس، أمۍ تہِ ووٚنُن یِہوٚے کَتھ، وۄنۍ وَن ژٕ کیٛاہ چھُکھ وَنان؟ مےٚ چھِ سَخ بۄچھِ لٔجمٕژ، بہٕ کھٮ۪مَتھ۔ اِنسانَن ووٚنُس، "گۄڈٕ ژھارون ترٛیٚیِم فٲصلہٕ۔" چوٗنٛکہِ اِنسانَس دوٚپُس، "نہ، فی الحال کوٚر دۄیوٕے فٲصلہٕ، وۄنۍ چھُ اَکھ پَرَے، اس لیے ژھانٛڈو أسۍ ترٛیٚیِم فٲصلہٕ کَرَن وول۔" اَپٲرۍ پوٚک شالا، سہن ووٚننَس پَنُن نیاے۔ وۄنۍ وُچھ یِمو شال تہٕ سہن ووٚن أمِس، دوٚپنَس، "بہٕ ہٮ۪کہٕ نہٕ اِنسان کھٮ۪تھ۔" نیاے بوٗزِتھ کوٚر شالَن دَم۔ شالَن کوٚر دَم، أمۍ ووٚن نہٕ واپَس کِہیٖنۍ۔ سہن ووٚنُس، "وَنان کونہٕ چھُکھ کینٛہہ، دَم کیٛازِ گوٚوُے؟" شالَن کوٚر عرض، "جناب، مےٚ چھُنہٕ یہِ پَژھٕے یِوان، سٲنِس پادشاہَس تھویا کانٛہہ پَنجرَس منٛز بنٛد؟" شالَن کوٚر أمِس واپَس، دوٚپنَس، "بادشاہ صٲب، مےٚ چھُنہٕ باسان ژےٚ کیٛاہ ہیٚکی کانٛہہ پَنجرَس منٛز بنٛد تھٲوِتھ۔" سہن دوٚپُس، "یہِ چھُ پوٚز، شوٹھ اوس 10 دۄہَن پَنجرَس منٛز بنٛد۔" شالَن دوٚپُکھ، "تُہۍ پٔکِو مےٚ سۭتۍ، یُتھ بہٕ پانہٕ سُہ پَنجرٕ وٕچھَن۔" سہن وَنے پَنٕنۍ کِنۍ واپَس، "ہے نہ، یہِ چھُ پوٚز کَتھ، بہٕ اوسُس 10 دۄہَن بنٛد۔" مگر شالَن دوٚپُس، "نہ نہ، بہٕ وٕچھٕ گۄڈٕ پنٛنیو أچھو۔" سہن تہٕ اِنسانَن واتنوو شال پَنجرَس نِش۔ شالَن دوٚپُکھ، "ییٖتِس لۄکٹِس پَنجرَس منٛز ہیٚکہِ نہٕ یوٗت بوٚڑ سٕہہ پادشاہ وٲتِتھ۔" یُتھُے وۄنۍ پَنجرَس نِش یِم وٲتۍ، شالَن ییٚلہِ پَنجرٕ وُچھ، شالَن ووٚن، دوٚپُن، "نہ نہ، یہِ چھُنہٕ مُمکِنٕے کہِ یَتھ لۄکٹِس پَنجرَس منٛز کیٛاہ ہیٚکہِ یوٗتاہ بوٚڑ سٕہہ وٲتِتھ۔ مےٚ چھُ باسان، یہِ قٕصہٕ چھُ اَپُز۔" سٕہن ووٚنُس، "ہتو یارٕ، ژٕ وَنان کیٛاہ چھُکھ؟ بہٕ ہے وارٕ کارٕ اَتھ منٛز اوسُس۔" چوٗنٛکہِ ییٚمہِ ساتہٕ نہٕ شالَن مونُے، سٕہن کوٚر واپَس اِنسِسٹ، "نہ نہ، ژٕ کیٛاہ چھُکھ وَنان یہِ؟ بہٕ اوسُس بِلکُل اَتھ منٛز بنٛد۔" شالَن ووٚنُس، "جناب، تُہۍ أژۍتو اَتھ پَنجرَس منٛز تہٕ ہٲوتو کِتھ کٔنۍ ٲسوٕ اَتہِ بِہِتھ۔" شالَن دوٚپُس، "ژٕ اَژ بیٚیہِ اور، ژٕ ہاو مےٚ پرٛٮ۪کٹِکٔلی کہِ ژٕ کِتھ کٔنۍ اوسُکھ اَتہِ بِہِتھ، اَدٕ ہٮ۪کہٕ بہٕ فٲصلہٕ کٔرِتھ۔" سٕہہ ژاو پَنجرَس منٛز تہٕ بیوٗٹھ۔ شالَن ووٚنُس، "پادشاہَم، مےٚ گژھِ معٲفی دِنۍ، تُہُنٛد فرماوُن ہے چھُ پوٚز، تُہۍ کونہٕ ژٔلِوٕ اَمہِ پَنجرٕ منٛز پانہٕ؟" وۄنۍ ییٚلہِ سٕہہ ژاو، شالَن ووٚنُس واپَس، دوٚپنَس، "میٛانہِ بادشاہ، بے ادبی معاف، تُہۍ کیٛازِ ژٔلِو نہٕ ییٚمہِ پَنجرٕ منٛز واپَس نٮ۪بر پانہٕ؟" سٕہن ووٚنُس، "اہنُو، تہٕ اَتھ ٲس نا دروازَس نیٚبٕرۍ ہانکل دِتھ؟" سٕہن دوٚپُس، "اَتھ ہسا ٲس دروازَس نیٚبٕرۍ کِنۍ دِتھ ہانکل، بہٕ ہیوٚکُس نہٕ ژٔلِتھ۔" شالَن ووٚن اِنسانَس، "تَلہٕ سا پَنجرَس کر بَر بنٛد تہٕ دِس ہانکل، بہٕ وٕچھِ ہا زِ پادشاہ کِتھ کٔنۍ اوس بنٛد گوٚمُت۔" شالَن ووٚن اِنسانَس، "مےٚ ژٕ لگاو اَتھ ہانکل واپس، ژٕ کر دروازٕ بنٛد، تہٕ بہٕ تہِ وٕچھِ ہا یہِ بادشاہ یہِ وَنان تہٕ یہِ کیٛاہ چھُ وَنان۔" اِنسانَن کٔر پنجرٕ برس نیٚبٕرۍ ہانکل۔ بُرنزا گٔژھِتھ ووٚنُکھ سٕہن، "اَدٕ سا مٕژرٲیِو وۄنۍ ہانکل تہٕ شوٹھ نیرِ نٮ۪بر۔" ییٚلہِ وۄنۍ پنجرس نیٚبٕرۍ کِنۍ ہانکل لگٲوٕکھ، پتہٕ گوٚو کینٛہہ ٹایم تہٕ یُس زَن کہِ سٕہہ صٲب اوس، أمۍ ووٚن یِمن، دوٚپُن، "ترٛٲیِو وۄنۍ ہانکل یَلہٕ، بہٕ نیرٕ نٮ۪بر۔" شالَن ووٚنُس، "ہتا یارٕ، ژےٚ ما چھے مٮ۪نٛگہٕ ڈَجمَژ؟ قٲد کوٚرمُت دُشمن چھا یَلہٕ یِوان ترٛاونہٕ؟" شالَن دوٚپُس، "نہ نہ، یِژھ کَتھ چھَنہٕ کینٛہہ، ژٕ ما چھُکھ بیکل، أسۍ ہٮ۪کو نہٕ قٲد کوٚرمُت دُشمن واپس یَلہٕ ترٛٲیِتھ کینٛہہ۔" اِنسانَس ووٚنُن، "نیر مُجہِ ووٗنٛٹہٕ، یِژھ بَلاے چھےٚ یَلہٕ ترٛاوان۔" اِنسانَس دوٚپُن، "بیکلہٕ، نیر گژھ پانَس، یِژھ بَلاے چھَنہٕ یَلہٕ ژھٕنان کینٛہہ، عقلہِ گژھِ کٲم ہیٚنۍ۔" سٕہن کریوکھ زارٕ پار، مگر ہُم درٛاے پانَس پانَس۔ سٕہن وَنیٛاکھ، "ہے، مےٚ ترٛٲیتو بیٚیہِ یَلہٕ۔" مگر چوٗنٛکہِ یِمن ٲس پَتہٕے وۄنۍ اگر أسۍ بیٚیہِ یہِ ترٛاوون، ییٚلہِ یہِ مانہِ نہٕ وۄنۍ کینٛہہ، یہِ ژھٕنہِ وۄنۍ کھٮ۪تھٕے اَسہِ، تہٕ اس لیے یِم ژٔلۍ پانَس پانَس۔ تہٕ أسۍ چھِ اُمید کہِ تۄہہِ آسِوٕ سبق سمجھ آمُت یوٚتامَتھ۔ پگاہ کَرو أسۍ اَمِکۍ سوال۔ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔